چھِ حضرت ابراہیمس میلان ژوٗرِمہِ آسمانہٕ۔ یِتھ پٲٹھۍ چھُ ذٲکِر بیان کران، خدا سوٗزنس رحمت لِل عالمین سان۔ شان کران تِمن ہُنٛد بیان، یِم زن آسن غلامانِ امیر المومنین علیہ الصلوۃ والسلام۔ فرموو جناب محمد رسول اللہ صلی اللہ، کہِ یِم زن بنی اسرائیلٕکۍ پیغمبر، تِہنٛدِ کھۄتہٕ افضل تہٕ بالا آسن کم، یِم زن آسن اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمے صاحبِ کلام دپان کہِ ییٚمہِ ساتہٕ معراج کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وُنہِ ٲسِو ذِکرس نِش بوزان، راتھ کیُتھ کوٚر معراج جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ ژوٗرمِس فلکس پٮ۪ٹھ، ژوٗرمِس آسمانس پٮ۪ٹھ ووت، دپان اتہِ سمکھیو حضرت ابراہیم علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ حضرت ابراہیم ژوٗرمِس فلکس پٮ۪ٹھ، ژوٗرمِس آسمانس پٮ۪ٹھ وٲتۍ، اتہِ کیٛاہ چھِ وُچھان؟ اتہِ چھِ وُچھان نوٗرٲنی تخت، نوٗرٲنی ممبر۔ ییٚمہِ ساتہٕ حضرت ابراہیم یہِ نوٗر وُچھان، یہِ نوٗر وُچھُن یوٗت تابان، یہِ نوٗر وُچھُن یوٗتاہ روشن، امہِ نوٗرٕ سۭتۍ وُچھُن یہِ تمام عالم منور گوٚمُت۔ امہِ نوٗرٕ سۭتۍ وُچھ، مےٚ کوٚر گۄڈے عرض، راتھ کیُتھ کوٚر معراج جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یوٗت وُچھُن یہِ نوٗر تابان، زن اوس راتھ کیُتھ کھیوٚتمُت آفتاب۔ اما ییٚمہِ ساتہٕ حضرت ابراہیم یہِ منظر یہِ وُچھان، اتھ نوٗر سۭتۍ بیٚیہِ تہِ نوٗر وُچھان۔ یہِ نوٗر ییٚمہِ ساتہٕ حضرت ابراہیم وُچھان، یہِ ذٲکِر کیٛاہ دپان؟ وُچھُن طورِ نوٗرا یِوان دِوان تابو، سُنٛد تھپہِ تھپہِ روٚستُے، بامبرن روٚستُے۔ وُچھُن طورِ نوٗرا سٲری بولان سۭتۍ آیہِ فلکن ہُنٛد زیبنے، فلکن۔ ابراہیم یہِ منظر یہِ وٕچھان، یہِ نوٗر وٕچھان، اَتھ نوٗرَس سۭتۍ بیٚیہِ تہِ نوٗر کَتھ کران۔ اما یہِ زَکہِ دَپان، انجمن، انجمن سۭتۍ صحابو۔ ستارٕ زن نقشن، ستارٕ انجمن، انجمن۔ بس حضرت زہرا کٔرِن تُہُنٛد سمُن۔ زیارت کرنو۔ دپان ییٚمہِ ساتہٕ وٕچھان حضرت ابراہیم نوٗر وٕچھُن تابان، ییٚمہِ نوٗر سۭتۍ وٕچھُن پوٗرٕ عالم منور گوٚمُت، روشن گوٚمُت، اَتھ نوٗرس سۭتۍ وٕچھان بیٚیہِ تہِ نوٗر کَتھ کران۔ اما یہِ زَکہِ دَپان، حضرت ابراہیم کیٛاہ چھُ کران؟ ادٕ حضرت ابراہیم یا نبی عرض کر یا یہِ نوٗر چھُ کیٛازِ یہِ ملک مقرب چھا کِنہٕ مرسل رازے، یہِ کیٛاہ؟ ییٚمہِ ساتہٕ وٕچھان یہِ نوٗر حضرت ابراہیم، عرض چھُ کران، یا نبی، بہٕ حض سپنو فدا۔ یُس حض یہِ نوٗر أنٛدۍ أنٛدۍ تۄہہِ کَتھ چھُو کران، مےٚ ؤنِو حض، یِم چھا ملک کِنہٕ یِم چھِ مرسل؟ واپس چھُ جواب دِوان، یا ابراہیم، نہ چھِ یِم ملک، نہ چھِ یِم مرسل، بلکہِ یہِ چھُ میون وصی امیر المومنین علیہ السلام۔ الہی معبود، پروردگار، یتھ مجلس سوز پنٕنۍ رحمت۔ مجلس کرُن مجلس نورانی۔ پروردگار، یہِ مجلس کرُن مجلس حسینی۔ پروردگار، یِم یور مرثی بوزنہِ چھِ آمٕتۍ، پروردگار، یِہِنٛدۍ کرُن نام بنام حاجات روا۔ پروردگار، شفیع شی مشکل کشا امیر المومنین علیہ الصلوۃ والسلام۔ پروردگار، حاضرینن مشکلن کر آسان۔ مصیبت۔ مُشکِلاتن کر آسان، غمن کر آسان۔ پروردگار، شفیع چی بیماری کر دوا۔ یتھ مجلس منٛز کانٛہہ بیمار، یتھ محلس منٛز کانٛہہ بیمار، یتھ علاقس منٛز کانٛہہ بیمار، مد نظر بیمار، شہر گام مریض مومن بیمار، بیمار دارو چھِ التماس دعا کوٚرمُت۔ دپاس علی ابن الحسین سارے بیمارن بخش شفا۔ ییٚمے شفا خانُک کٔرزٮ۪کھ شفا۔ ییٚمے دوا خانُک کٔرزٮ۪کھ دوا۔ پروردگار، شفیع چھے امام حسینن ٹٲٹھ کوٗر بیمار فاطمہ، مد نظر بیمار، مخصوص چھِ بیمار التماس دعا۔ عزیز اکھ چھُم ہسپتالس منٛز بیمار۔ بیٚیہِ تہِ یتھ مجلس منٛز کانٛہہ اگر بیمار آسہِ، دپاس سید الساجدین امام زین العابدین علیہ الصلوۃ والسلام، پروردگار تمام بیمارن بخش شفا۔ پروردگار، شفیع چھِ نوجوان علی اکبر، پروردگار یِم حاضر نوجوان رچھُکھ مےٚ سان از ہر بلا۔ سانہِ قومٕکۍ نوجوان رچھُکھ از ہر بلا۔ پروردگار، طٲلب علمن کر علمُک بہار عطا، علمُک نیسان کرُکھ عطا۔ پروردگار، یِم بے روزگار چھِ، تِمن کر روزگار عطا۔ صاحب کارن کر کارس برکت۔ صاحب تجارتن کر تجارتس برکت۔ پروردگار، شفیع چھِ باب المراد، باب الحوائج، ستم امام موسیٰ ابن جعفر۔ بیٚیہِ چھِ شفیع باب الحوائج جناب زینب سلام علیہا۔ پروردگار، ییٚمۍ ییٚمۍ نیک نیاز التماس دعا، یس یس توقع دعائے مخصوص، پروردگار، تِہنٛدۍ کٔرزٮ۪کھ نام بنام حاجات روا۔ استان پیش کرنے کٔرزِ دینی و دنیاوی حاجات روا۔ سون دعا کٔرزِ مستجاب۔ محمد و آل محمد آواز اکھ مرتبہ بلند صلوات۔ ولا ژٕ ییٚلہِ از پگاہ مرکھ، ژٕ کیٛاہ کرکھ؟ ولا ژٕ ییٚلہِ از پگاہ مرکھ، ژٕ کیٛاہ کرکھ؟ اگر ژٕ رٕژ عمل کرکھ، ژٕ ما مرکھ؟ اگر ژٕ رٕژ عمل کرکھ، ژٕ ما مرکھ؟ پُلے صراط ییٚلہِ وٕچھکھ، یہِ نا ڈرکھ؟ پُلے صراط ییٚلہِ وٕچھکھ، یہِ نا ڈرکھ؟ یُتھُے ژٕ علیہ الصلوۃ والسلام آوازِ بلند صلوات۔ کیٛاہ چھُ وٕچھان حضرت ابراہیم؟ علیہ۔ یِم پنٕنۍ 600 چھِس غلام، یِہُنٛدُے چھُ امام۔ یِم پنٕنۍ 600 چھِس غلام۔ ییٚمہِ ساتہٕ چھِ بارگاہِ الٰہی منٛز اَتھٕ تھوٚد تُلان، پروردگارس کُن چھُ دعا منٛگان۔ کُس دعا چھُ منٛگان؟ دَپان چھُس، خۄدایا، مےٚ تہِ تُلۍ زِ پگاہ غلامانِ امیر المومنین علیہ السلام۔ پروردگارس کُن بۄنہٕ کَنہِ چھِ آمیٖن کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ یِم تمام مصیبت یِم زن در صحرائے کربلا پیٚیہِ، یِمن تمام مصیبتن ووت جناب زینب۔ وٕنکیٚنس کتہِ آسہِ جناب زینب؟ بس حضرت زہرا کٔرنٲیِو پنُن قبوٗل۔ مگر أمِس ذٲکرس کُس مصیبت چھُ پیوٚمُت یاد؟ أمِس ذٲکرس کُس حسرت پیوٚمُت یاد جناب زینب؟ کیازِ وُنہِ ٲسِو بوزان پوے گوٚو۔ اما صاحب کلام کِتھ پٲٹھۍ روایت۔ دی۔ کُس حسرت پیوٚمُت ییٚمِس ذٲکرس ناد؟ کُس مُصیٖبت پیوٚمُت یاد، اگر نہٕ تۄہہِ تکلیٖف گژھِ؟ اکھ اکھ دوست روزِ جناب زینب سُنٛد ناو لیر کران وظیٖفہٕ بیٚیہِ تہِ طوٗفان چھُ۔ جناب زینب تہِ ونان خدایا شفیع چھے جناب زینب۔ اسہِ سارے کٔرۍ زِ جناب زینبن زیارت نصیب۔ ملاقات نور تُلو جناب زینب سٕنٛدِ ناوٕ چھُ۔ کس پیوٚو یہِ مُصیٖبت وٕچھُن؟ کس پیوٚو یہِ موتُک طوٗفان وٕچھُن چھُ؟ مگر یہِ طوٗفان کس پیوٚو وٕچھُن؟ اے عمران صٲبا، یہِ زانہِ جناب زینب کُبریٰ یِمن کیٛازِ؟ دَپان ییٚمہِ ساتہٕ جناب زینب پننٮ۪ن بایَن، پننٮ۪ن ہاے، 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 ہاے۔ وَدنہٕ ٲسۍ دِوان جناب زینب۔ وَدنہٕ دِتُکھ نہٕ جناب زینب پننِس مٲلِس۔ جناب زینب ییٚمہِ ساتہٕ وۄنۍ مول اوس باوان، ییٚمہِ ساتہٕ جناب زینب پنُن مول اوس باوان، کیٛاہ گوٚو جناب زینب پنُن مول اوس؟ کیٛاہ اوس بوے ہمارٕ جناب زینب کران؟ دَپان اَدٕ اوس نامِ حسین۔ نامِ حسین زمینس پٮ۪ٹھ۔ خدایا، جناب زینب بے بسی۔ ییٚتہِ اوس بیمار، تٔمِس بیمارس کٔر ژےٚ شفا۔ دَپان کر أکِس أکِس دۄن دۄن سالو۔ پننہِ پننہِ جایہِ تُلان دَرِ جناب زینب سٕنٛدِ ناوٕ۔ اَدٕ اوس نامِ حسین پٮ۪ٹھ زمینس لیکھان۔ دَپان، ییٚمہِ ساتہٕ جنابِ زینب پننِس مٲلۍ سُنٛد ناو لیکھان زٔمیٖنَس، یہِ زٔمیٖن رَٹان نالہٕ مَتہِ جنابِ زینب، یہِ زٔمیٖن رَٹان نالہٕ مَتہِ۔ آلو دیُت جنابِ زینبن پننِس مٲلِس۔ کُس آلو دیُتُن؟ بہٕ کَرٕ أکِس أکِس دوزارَس آلو۔ تٔمۍ دیُت جنابِ زینب سُنٛد ناو۔ ییٚمہِ ساتہٕ خبر رٔٹٕن پننِس مٲلۍ سُنٛد ناو، آلو کیٛاہ دیُتنَس؟ آ بیٚنہِ لٔجیا بایا اوسُکھ دَپان ییٚمہِ ساتہٕ زارٕ زارٕ ووٚتھ، اَمہِ کھۄتہٕ مُصیٖبت۔ دَپان ییٚمہِ ساتہٕ تسلی دِوان جناب زینبس، دَپان ہاشمی زنان آیہِ، یِم چھِ تسلی دِوان جناب زینبس۔ دَپان